رمضان وبلغنا إلى رمضان۔ خدایا، ماہِ رمضان تھاو بار بار نصیبس۔ پروردگارا، یہِ ماہِ رمضان تھاو بار بار یتھ جماعتس نصیبس۔ عرشہِ والیا، کر ییٚمہِ جماعت چٮ۪ن عمرن برکت۔ اتھ کٔڑِو نٮ۪بر جوانو، آزا کٔرِو پروردگار عمرن برکت۔ آز کٔرِن تٔمِس ڈوٗنۍ کِس بچس تہِ مغفرت۔ معصوم بچہٕ اوس، 17، 18 وُہُر، پروردگار کٔرنس قبر پُر نوٗر۔ علی محمد گنایی اوس تتہِ، یِم زن دارالعلومس وٲتۍ، یِم 10، 14 ؤری برابر مدد کران۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ مغفرت۔ محمد آصف پودر والیُک لۄکُٹ نوجوان، بوٗزِن پروردگار از کٔرنس مغفرت۔ قیوم صٲب اوس سیوٚد سادٕ، اللہ تعالیٰ کٔرِن تٔمِس تہِ مغفرت۔ پروردگارا، تِہنٛز قبر بناو جنتٕکۍ باغ، تمام ارواحن کر مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، سانٮ۪ن ارواحن سان۔ یتھ محفلہِ منٛز چھِ واریاہن بٲے درٛٲمٕتۍ لۄکٹی۔ یارس روومُت یار، بیٚنٮ۪ن رٲومٕتۍ بٲے، باین رامژٕ بیٚنہِ۔ یا اللہ کرُکھ مغفرت، یا اللہ کرُکھ مغفرت، یا اللہ کرُکھ مغفرت۔ گِلہٕ گژھِ نہٕ کٲنٛسہِ گژھُن، ناو کۭتیٛاہ ہٮ۪مہٕ بہٕ؟ اگر أسۍ اَکہِ اَکہِ ناو ہٮ۪مو، راتھ گژھِ ادا۔ البتہ من جملہٕ وۄنۍ چھُ کٲنٛسہِ کٲنٛسہِ ہُنٛد ذہنس منٛز یِوان، یاد پٮ۪وان۔ اللہ تعالیٰ کٔرِن تمام ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ یِم تۄہہِ نیت آسنو دِلن منٛز، بوے، بیٚنہِ، کٲنٛسہِ مول موج، نیت تھٲیِو، اللہ تعالیٰ کرِ تِمن سارنٕے مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ اللہ تعالیٰ بنٲیِن تِہنٛز قبرٕ جنتٕکۍ باغ۔ ربا، ولُکھ پننہِ رحمت سۭتۍ، ولُکھ پننہِ مغفرت سۭتۍ۔ اوترٕ ٲس بیٚنہِ اکھ یتھ پھرٛس چکس پٮ۪ٹھ، تِم تہِ ٲسۍ یہِ ہسا یہِ مدد کران۔ زٕ بچہِ چھِ تٔمِس بیٚنہِ تہِ۔ تَمہِ ساتہٕ تہِ اوس تٔمِس بچہِ شِکمس منٛز۔ ییٚمہِ ساتہٕ سۄ گُزرے، بچہِ تہِ گُزریو، سۄ بیٚنہِ تہِ گُزرے۔ اللہ تعالیٰ کٔرِن تٔمِس بیٚنہِ تہِ مغفرت، تٔمۍ سٕنٛز قبر تہِ بٔنِن پُر نوٗر۔ ییٚمہِ جماعتٕکۍ یِم تہِ ارواح آسن، یا اللہ تِمن مغفرت۔ یِمن نہٕ کٕہٕنۍ فاتحہ پرن، خدایا، ژےٚ چھُے معلوٗم، تِہنٛز قبر بناو جنتٕکۍ باغ۔ ییٚمہِ گامُک اوس اکھ جوانٕے اوس، ترٛےٚ بچہِ چھِ تٔمِس، جاوید احمد اوسُس ناو، اللہ تعالیٰ کٔرِن تٔمِس تہِ مغفرت۔ عبدالرشید اوس انعام صٲبُن مول، تٔمِس تہِ مغفرت۔ یِتھَے پٲٹھۍ ٲسۍ واریاہ، اللہ تعالیٰ کٔرِن تِہنٛزٕ قبرٕ پُر نوٗر۔ سانٮ۪ن اسلافن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان۔ عبدالحمید وگے چھُ، أمِس چھُ مول درٛامُت، تٔمِس تہِ مغفرت۔ مامہٕ وگے پیوٚو مےٚ یاد، سُہ اوس اکثر پران ییٚتی نٮ۪ماز، سُہ اوس نہٕ تتہِ مسجد منٛز پران، سُہ اوس یوٗرۍ یِوان محبتہٕ سان۔ اللہ تعالیٰ کٔرِن تٔمِس مامہٕ وگیس تہِ مغفرت۔ لٔچھ چچس چھِ گرٕ واجِنۍ درٛامٕژ، تس تہِ مغفرت۔ محمد مقبول پھلیس چھِ گرٕ واجِنۍ درٛامٕژ، تٔمِس تہِ مغفرت۔ تمام ارواحن مغفرت۔ از چھِ منٛگنٕچی راتھ، یہِ محمد ایوب پڑے چھُ پتہٕ پتہٕ آسان پھیران۔ یہِ بہٕ ونان چھُس، تہِ چھُ کران۔ اللہ تعالیٰ کٔرنس تِمن باین دۄن مغفرت، بیٚیہِ کٔرنس ماجہِ تہِ مغفرت۔ پروردگار، ییٚتہِ چھِ واریاہ، یہِ چھُ واٹھیُک شوکت صٲب آمُت، أمِس چھُس بہٕ ونان یورٕ کتھ، اَسہِ چھِ دارالعلومس پھلٲنۍ چیٖز ضروٗرت، گردن چھُنہٕ پھِران کینٛہہ، اللہ تعالیٰ ہٲوِنس رُت بہار، اللہ تعالیٰ کٔرنس نارس گُلزار۔ شاید گُزریو أمِس ہیہر باب، یُہُس کِنہٕ ہش، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، تٔمۍ سٕنٛز قبر تہِ کٔرِن پُر نوٗر۔ باقٕے چھِ یار دوس واریاہ، کۭتیاہنٕے ناو ہٮ۪مو یِم یوٚت چھِ یِوان۔ اللہ تعالیٰ کٔرِنو تمام ارواحن مغفرت، ربا کرو قبر پُر نوٗر۔ کٔڑِو سٲری اَتھٕ نٮ۪بر۔ بہٕ چھُس پروردگار، از بے روزگارن روزگار، آگ میانہِ از بیمارن شفا، از بے اولادن اولاد، از ملک کشمیر کِس نارس گُلزار، از یتھ جماعتس نارس گُلزار۔ یا اللہ، ہُرپورُک جوان آو، أمِس درٛاو مول۔ یا اللہ، تٔمِس تہِ کر مغفرت۔ یا اللہ، تٔمۍ سٕنٛز قبر پُر نوٗر، قبر بناوُس جنتُک باغ۔ یا اللہ، دوٗرِ دوٗرِ پٮ۪ٹھ آے یِم لولہٕ وٲلۍ، آگ میانہِ یِہنٛدٮ۪ن ارواحن مغفرت، اصغر جدن اجدادن مغفرت، عرشہِ والیا یِنہٕ والیو مصیبتو نِش نجات، یِنہٕ والیو مصیبتو نِش نجات، آفاتو بلیاتو نِش نجات، یتھ علاقس یٲری، یتھ گامس یٲری، یوٚت یِوان وٲلۍ آباد، وسیلن منٛز شبِ برات، آز رزقٕچ برات۔